السلام علیکم دوستو، یتھ ویڈیوس منٛز چھُ أکِس حیران کُن واقعہ، یعنی اکھ ریونیو ڈپارٹمنٹُک مُلٲزِم، أمۍ کیٛاہ اوس کوٚرمُت، پتہٕ کیٛاہ کوٚرُکھ أمِس سۭتۍ، تۄہہِ ہاوو بہٕ یہِ ویڈیو کلپ۔ تہٕ تَمہِ برونٛٹھ چھُ اکھ گُزٲرِش تۄہہِ، اگر تۄہہِ یہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو بارہمولہس منٛز، ییٚلہِ اکھ ریونیو ڈپارٹمنٹُک مُلٲزِم، ییٚمۍ خٲلی 2000 رۄپیہِ رٔٹۍ رِشوت، سُہ پھسیو ریڈ ہینڈڈ، سُہ کوٚرُکھ تِژی پٲرۍ اریسٹ، سُہ آو تِژی پٲرۍ گرفتار کرنہٕ۔ گورنمنٹن کٔر واریاہ اصل کٲم، سانہِ طرفہٕ چھُ گورنمنٹس اکھ سلوٹ، کیازکہِ یِمو کٔرٕکھ واریاہ اصل کٲم۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، انڈیاہس منٛز چھِ سیکنڈ نمبرس پٮ۪ٹھ یِوان کشمیٖر رِشوت خوری منٛز۔ باقی دوستو، تُہۍ لیکھزیو ضروٗری کومنٹ سیکشنس منٛز سلوٹ، کیازکہِ یِمو کٔرٕکھ واریاہ اصل کٲم۔ اسہِ چھِ اُمید کہِ گورنمنٹ تُلہِ یِتھے پٲٹھۍ اصل اصل قدم، ییٚمہِ سۭتۍ لوٗکن تہِ واتہِ فٲیدٕ۔ باقی دوستو، تۄہہِ کیٛاہ آسیو اتھ رِلیٹڈ راے یا کانٛہہ انفارمیشن آسیو، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔